السلام علیکم، welcome to our YouTube channel Education Enclave۔ أزکِس ویڈیوَس منٛز کرو أسۍ کتھ، یُس ہسا یہِ مینٹل ہایجیٖن چھُ، یہِ کیٛاہ گوٚو تہٕ بیٚیہِ وٕچھو کینٛہہ کیریکٹرسٹکس۔ تۄہہِ چھو پَے یِتھ کٲٹھۍ ہسا فزیکل ہایجیٖن چھُ آسان۔ فزیکل ہایجیٖنُک مقصد کیٛاہ چھُ؟ أسۍ کرو ڈسکور تِم لاز، تِم میٖنٕز، ییٚمہِ کہِ ذٔریعہٕ أسۍ ہیلتھ کنڈِشن باڈی منٛز مینٹین ہٮ۪کو کٔرِتھ۔ یِتھَے کٲٹھۍ چھِ مینٹل ہایجیٖن۔ مینٹل ہایجیٖن تہِ چھِ اَسہِ لاز دِوان، میٖنٕز دِوان، ذٔریعہٕ دِوان، أسۍ کِتھ پٲٹھۍ ہٮ۪کو پَنُن یُس یہِ مایِنٛڈ چھُ، یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ مینٹین کٔرِتھ کَتھ منٛز؟ In a healthy condition. گوٚو، just as physical hygiene, it discovers laws, it discovers means of maintaining healthy conditions in the body. Likewise, mental hygiene, it discovers laws, it discovers means of maintaining the mind in a healthy condition. سمجھ ہسا یِوان؟ سو تیٚلہِ وَنو، مینٹل ہایجیٖن کیٛاہ چھِ؟ اگر لِٹرلی وٕچھو، یہِ ہسا چھِ ساینس یُس ہسا مینٹین چھِ کران condition of health in connection with mental functions۔ یعنی یہِ ہسا چھِ مینٹین کران سۄ حالت کمِچ؟ ہیلتھٕچ، مگر کتھ سۭتۍ؟ یُس رِلیٹ آسہِ مینٹل فنکشنس سۭتۍ۔ سمجھ ہسا یِوان؟ سو أسۍ وَنو، it not only insists on curing of mental disease۔ یہِ نہ ہسا چھِنہٕ صرف اَسہِ مینٹل ڈِزیٖز ٹھیٖکھٕے یوت کران کینٛہہ، بلکہِ یہِ ہسا چھِ اَسہِ اٹینشن نِوان کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو یِمن مینٹل ڈِزیٖزن ہُنٛد پریوینشن تہِ کٔرِتھ۔ ٹھیٖک چھا؟ سو یہِ ہسا چھِ، it also turns its attention to their prevention. So, apart from treatment of mental disease, one important function of mental hygiene is the creation of favorable condition. بیٛاکھ اکھ گوٚو، یہِ نہ سا چھُنہٕ تیٚلہِ ٹریٖٹمنٹ کران تیٚلہِ مینٹل، شاباش، یِم یِم ڈِزیٖز چھِ، تِمنٕے یوت چھُنہٕ تیٚلہِ یہِ کیٛاہ ٹریٖٹمنٹ کران کینٛہہ، پریوینٹ یوت کینٛہہ، بلکہِ یہِ ہسا چھِ پیشنٹ سٕنٛدِ خٲطرٕ کریٹ کران فیوریبل کنڈِشن، تاکہِ اگر یہِ کانٛہہ مینٹل ڈِس آرڈرُک یا ڈِزیٖزُک سفر آسہِ گوٚمُت، تہٕ أسۍ کِتھ پٲٹھۍ ہٮ۪کو مینٹل ہایجیٖن یُس چھُ، یہِ کِتھ پٲٹھۍ ہیٚکہِ تٔمِس کیٛاہ، یہِ پریوینٹ تیٚلہِ یِم چیٖز کٔرِتھ۔ یُس یہِ پراسیس آف مینٹل ہایجیٖن یُس چھُ، یہِ چھُ لایف لانگ پراسیس۔ یہِ چھُ شروٗع گژھان بٔرتھٕ پٮ۪ٹھَے تہٕ کنٹِنیوٗ چھُ روزان ڈیتھس تام۔ اگرے وٕچھو، ڈِفرنس بِٹویٖن مینٹل ہایجیٖن تہٕ مینٹل ہیلتھ کیٛاہ چھِ؟ یُس ہسا یہِ مینٹل ہایجیٖن یُس چھُ، یہِ ہسا چھِ آسان میٖنٕز۔ سمجھ چھا سا یِوان؟ تہٕ یُس ہسا یہِ مینٹل ہیلتھ چھِ، یہِ ہسا چھِ اینڈ۔ گوٚو، تیٚلہِ وَنو، مینٹل ہایجیٖن ہسا چھِ تیٚلہِ میٖنٕز، أسۍ کِتھ پٲٹھۍ ہٮ۪کو تیٚلہِ مینٹل ہیلتھ تیٚلہِ اٹین کٔرِتھ؟ أسۍ وَنو ییٚمہِ اینگلہٕ کہِ the former, یعنی mental hygiene, it is a means and the latter, that is the mental health, is the end. أسۍ وٕچھو، یۄس یہِ موٗمٮ۪نٛٹ اَمِچ چھِ، کَمِچ؟ مینٹل ہایجیٖنٕچ۔ یہِ کَتہِ پٮ۪ٹھ چھِ شروٗع گٔمٕژ؟ یۄس یہِ موٗمٮ۪نٛٹ آف مینٹل ہایجیٖن چھِ، یہِ ہسا چھِ شروٗع گوٚمُت first decade of 20th century۔ سمجھ چھا سا یِوان؟ تہٕ اَتھ دوران ہسا گٔے بُک اکھ پبلش، تَتھ اوس ناو A Mind That Found Itself۔ Important book چھِ یہِ، A Mind That Found Itself۔ تہٕ لیکھن وول چھِ یہِ کلفورڈ بیرز، 1908 منٛز چھِ أمۍ یہِ لیٖچھمٕژ۔ تہٕ یہِ اوس گریجویٹ، ییل یونیورسٹی ہُنٛد اوس یہِ گریجویٹ۔ تہٕ یہِ ہسا اوس گۄڈٕ گۄڈٕ ہسا اوس یہِ mentally disturb due to unnecessary stress۔ أمِس ہسا اوس کینٛہہ سٹرٛس، کینٛہہ سٹرین، تہٕ أمِس ہسا گٔے تھوڑا فرسٹریشن پٲدٕ، مینٹل ڈِس آرڈر ہسا گوٚو أمِس کٔمِس؟ کلفورڈ بیرس پٲدٕ۔ یوٗت گوٚو یہِ فرسٹریٹ پننہِ لایفہِ منٛز، تہٕ أمۍ دَپیو، بہٕ ہسا کرٕ سیوسایڈ۔ کیٛاہ کرٕ بہٕ؟ سیوسایڈ۔ مگر یہِ بچووُکھ، أمۍ سٕنٛدۍ وۄٹھ تہِ ژھٕنۍ أمۍ، مطلب، دوٚیمہِ پورٕ پٮ۪ٹھ، یہِ بچو، ریسکیو کوٚرُکھ، تہٕ شاباش، یہِ کوٚر ٹرٛیٖٹ، یِم اَتٮ۪تھ ڈاکٹرس ٲسۍ یا سایکیٹرسٹ ٲسۍ، تِمو کوٚر یہِ ٹرٛیٖٹ۔ آفٹر ریکوری، یُتھُے یہِ وۄنۍ ٹھیٖک گوٚو، he wrote his experience، أمۍ ہسا لیٚچھۍ سارے تِم ایکسپیرینسز یا ایکٹیویٹیٖز، کَمہِ کہِ مےٚ کِتھ پٲٹھۍ گوٚو یہِ سٹرٛس تہٕ سٹرین پٲدٕ، یا یُس یہِ ٹایپس آف ٹرٛیٖٹمنٹ مےٚ کِتھ پٲٹھۍ چھُ یہِ ریسیٖو کوٚرمُت۔ أمۍ چھِ اَتھ یہِ، یُس یہِ کِتاب چھِ، A Mind That Found Itself، اَتھ منٛز چھِ مینشن کٔرمٕژ۔ گوٚو، یُس یہِ أہٕنٛز بُک یۄس چھِ، أمۍ ہسا کوٚر بالکل ریولوشنایز ہسا کوٚر أمۍ کیٛاہ؟ مینٹل اِل ہیلتھ، تہٕ بیٚیہِ کریٹ ہسا کوٚرُن شاباش ایویرنیس جنرل پبلکس ریگارڈنگ مینٹل ہایجیٖن۔ سمجھ چھا سا یِوان؟ سو وۄنۍ کیٛاہ گوٚو یہِ مینٹل ہایجیٖن؟ یہِ ہسا چھِ شاباش easily than mental health, because it simply means the science by which mental health is۔ گوٚو، یہِ چھِ اَکہِ قٕسمُک ساینس، یہِ چھِ آرٹ، یہِ چھِ پرنسپلز، یِم چھِ لاز، ییٚمہِ سۭتۍ ہسا أسۍ کیٛاہ مینٹل ہیلتھ تیٚلہِ ریئلایز ہٮ۪کو کٔرِتھ۔ تہٕ اگرے ڈکشنری آف ایجوکیشن وٕچھو، تِمن وَنو یہِ کِتھ پٲٹھۍ چھُ، یہِ کیٛاہ گوٚو یہِ مینٹل ہایجیٖن۔ تِمو دوٚپ، یہِ گوٚو سُہ ساینس یُس ہسا اَسہِ پرنسپلز دی، پریکٹسز دی، أسۍ کِتھ پٲٹھۍ ہٮ۪کو پنُن پان بچٲیِتھ مینٹل ڈِس آرڈرو نِش، یا أسۍ کِتھ پٲٹھۍ ہٮ۪کو مینٹل ہیلتھ پرموٹ تیٚلہِ کٔرِتھ۔ اگرے برنارڈ وٕچھو، برنارڈس دوٚپُکھ، یہِ مینٹل ہایجیٖن کیٛاہ گوٚو؟ تٔمۍ ووٚن، یہِ ہسا گوٚو اَکہِ قٕسمُک ذٔریعہٕ، ییٚمہِ سۭتۍ ہسا أسۍ مینٹل ہیلتھ ریئلایز ہٮ۪کو کٔرِتھ۔ ہیڈفیلڈ یُس چھُ، تٔمِس دوٚپُکھ، یہِ کیٛاہ گٔے یہِ مینٹل ہایجیٖن؟ تٔمۍ ووٚن، ییٚمہِ سۭتۍ ہسا أسۍ مینٹین کرو مینٹل ہیلتھ، تہٕ أسۍ کِتھ پٲٹھۍ ہٮ۪کو پنُن پان پریوینٹ کٔرِتھ مینٹل ڈِس آرڈر نِش۔ ڈی بی کلین یُس چھُ، أمِس دوٚپُکھ، یہِ کیٛاہ گوٚو؟ أمۍ دوٚپ، یہِ ہسا گوٚو study of ways and means، یعنی مینٹل ہایجیٖن چھِ ویز دِوان، میٖنٕز دِوان، أسۍ کِتھ پٲٹھۍ ہٮ۪کو مایِنٛڈ پَنُن ہیلدی تھٲیِتھ، یا أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ ڈیولپ تیٚلہِ کٔرِتھ۔ تیٚلہِ وَنو دَس، یُس یہِ مینٹل ہایجیٖن یُس چھُ، یہِ یہِ ہسا چھُ سُہ ساینس یُس أسۍ لاس دِوان چھِ، میٖنٕز دِوان چھِ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو کیور کٔرِتھ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو پرٛیوینٹ کٔرِتھ مینٹل ڈِزیٖز، یا یِم پرسنیلٹی ڈِس آرڈر چھِ، یِم کِتھ پٲٹھۍ ہٮ۪کو دوٗر کٔرِتھ، یا یِم تہِ اَمچہِ کمپلِکیشن چھِ، یہِ کِتھ پٲٹھۍ ہٮ۪کو تیٚلہِ دوٗر کٔرِتھ۔ سون ٹاپِک چھُ، أسۍ چھِ وَنان یُس ہسا یہِ مینٹل ہایجیٖن چھِ، یہِ کیٛاہ چھِ؟ وۄنۍ کیٛاہ چھِ تیٚلہِ؟ یہِ ہسا چھِ اکھ ساینس یُس مینٹین چھُ کران اکھ condition of health in connection with mental function۔ سمجھ آے؟ یِتھ کٲٹھۍ فزیکل ہایجیٖن چھِ، یِتھَے کٲٹھۍ چھِ مینٹل ہایجیٖن۔ ٹھیٖک، مینٹل ہایجیٖن یُس چھِ، یہِ چھِ لاس دِوان، میٖنٕز دِوان، أسۍ کِتھ پٲٹھۍ ہٮ۪کو مینٹین کٔرِتھ ماینڈ کَتھ سَمَتھ ہیلدی کنڈِشن۔ یہِ نہ سا چھِنہٕ صرف مینٹل ڈِزیٖزٕے یوت کیٛاہ کیور کران کینٛہہ، بلکہِ یہِ ہسا چھِ اَسہِ پرٛیوینشنس کُن تہِ نِوان۔ یُتُے یوت نہٕ کینٛہہ، یہِ چھِ فیوریبل کنڈِشن کریٹ کران أمِس پیشنٹ سٕنٛدِ خٲطرٕ، تاکہِ یہِ کِتھ پٲٹھۍ ہیٚکہِ حٲصِل کٔرِتھ کیٛاہ سا، یہِ مینٹل ڈِس آرڈر کِتھ پٲٹھۍ ہیٚکہِ دوٗر کٔرِتھ۔ وۄنۍ وٕچھو یُس ہسا یہِ مینٹل ہایجیٖن چھِ، اَمچہِ کیریکٹرسٹِک کیٛاہ چھِ۔ گۄڈٕنِچی کیریکٹرسٹِک چھِ، مینٹل ہایجیٖن چھِ ساینس، یہِ چھُ آرٹ آف پرزٔروِنٛگ، یہِ چھُ آرٹ آف میکزِمایزِنٛگ مینٹل ہیلتھ۔ یعنی یہِ ہسا گوٚو سُہ ساینس، یہِ گوٚو سُہ آرٹ، ییٚمہِ سۭتۍ أسۍ پرزٔرو کرو مینٹل ہیلتھ یا ییٚمہِ ذٔریعہٕ أسۍ میکزِمایز کرو mental health. Number 1۔ Number second, it stands for wholesome، یعنی یہِ ہسا چھِ ہولسم پرسنیلٹی ڈیولپ کران، سٹیبل پرسنیلٹی کران یا بیلنسڈ پرسنیلٹی ہسا چھِ یہِ ڈیولپ کران۔ بیٛاکھ کیٛاہ وَنو کہِ سُہ اِنڈِوِجوَل یُس ہسا بیلنسڈ آسہِ فزِکلی، مینٹلی، اِموشنلی تہٕ سوشلی، سمجھ ہسا یِوان، تٔمِس ہسا چھِ أسۍ وَنان normal man and is said to have enjoyed a good mental hygiene۔ تہٕ أسۍ چھِ وَنان کہِ یِہُنٛد یہِ مینٹل ہایجیٖن تہِ ہسا چھِ اَصٕل۔ سُہ اِنڈِوِجوَل ییٚمِس بیلنس آسہِ فزِکلی تہِ، مینٹلی تہِ، اِموشنلی تہِ، سوشلی، تٔمِس چھِ أسۍ نارمل مین وَنان۔ تہٕ أمِس کیٛاہ چھِ، یہِ چھِ اٮ۪نجاے کران اکھ good mental hygiene۔ Mental hygiene یُس چھِ، یہِ چھِ systematic study of these rules۔ یہِ ہسا چھِ تیٚلہِ دِوان روٗلٕز، لاز دِوان، یُس اَسہِ مدد چھُ کران، ٹرین چھُ کران، أسۍ کِتھ پٲٹھۍ ہٮ۪کو ایڈجسٹمنٹ پَنُن پان کٔرِتھ اینویرانمنٹَس منٛز، یا أسۍ کِتھ پٲٹھۍ ہٮ۪کو پَنُن پان کوآرڈِنیٹ کٔرِتھ کَتھ منٛز، اینویرانمنٹَس منٛز۔ تہٕ لاسٹ بٹ not least, یہِ ہسا چھِ سیو کران اَسہِ، یُس تہِ اِنٹلیکچُوَل ایلمنٹ چھِ، مینٹل ڈِزیٖز یا ڈِس آرڈر چھِ، یہِ چھِ اَسہِ تَمہِ نِش بچاوان۔ مگر وۄنۍ وٕچھو اَمہِ پَتہٕ کینٛہہ ایمٕز، کینٛہہ purposes of mental hygiene۔ First, اَتھ ہسا چھِ پرٛیوینٹِو پٔرپز، یعنی اَکھ اِمپاٹنٹ پٔرپز یُس یہِ مینٹل ہایجیٖنَس چھِ یِہوٚے، یہِ ہسا چھِ أسۍ پرٛیوینٹ کران مینٹل ڈِس آرڈر نِش۔ سمجھ چھُوا یِوان؟ So it is possible by making an individual understand the relationship that exists between wholesome personality development and life experiences۔ یہِ کیٛاہ چھِ؟ یہِ ہسا چھِ اِنڈِوِجوَل اَتھ قٲبِل بناوان تہٕ سمجھاوان چھَس رِلیشنشِپ پنٛنِس پانَس تہٕ بیٚیہِ دوٚیمٮ۪ن سۭتۍ، یا یِم چٲنۍ ایکسپیٖریَنسٕز چھِ، یِم کِتھ پٲٹھۍ ہٮ۪کَکھ ژٕ شاباش یوٗز کٔرِتھ، تاکہِ ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ اینویرانمنٹَس منٛز فُلفِل تیٚلہِ کٔرِتھ یہِ۔ بیٛاکھ کیٛاہ، یہِ چھِ فٔسٹ پرٛیوینٹِو پٔرپز۔ اگر تُہۍ پرٛیوینٹِو پٔرپزَس منٛز لیکھِو یِہوٚے، one of the important purpose of mental hygiene is the prevention of mental disorder. It is possible by making an individual understand the relationship that exists between wholesome personality development and life experiences. Second کیٛاہ سا چھِ یہِ پرٛزرویٹِو پٔرپز۔ کیٛاہ چھِ؟ یِتھ کٲٹھۍ أسۍ فرٛج چھِنہ تھاوان، أسۍ کانٛہہ چیٖز چھِ تَتھ منٛز پرٛزٔرٕو کران، کنزٔرٕو کران، یِتھَے کٲٹھۍ چھِ یُس یہِ پٔرپز آف مینٹل ہایجیٖن چھِ، یہِ ہسا چھِ پرٛیوینٹ کران سون مینٹل ہیلتھ، پرٛزٔرٕو کران سون یہِ مینٹل ہیلتھ أمِس اِنڈِوِجوَلَس منٛز تہِ تہٕ گرُپَس منٛز تہِ۔ بیٛاکھ کیٛاہ سا چھِ کیوٗریٹِو پٔرپز۔ کیوٗریٹِو پٔرپز کیٛاہ چھِ؟ مینٹل ہایجیٖنُک چھُ بیٛاکھ ایم یِہوٚے، یہِ چھُ کیور کران سون مینٹل اِلنٮ۪س۔ کَمہِ کہِ ذٔریعہٕ؟ یہِ چھُ ڈِسکَوَر کران شاباش تھیراپیوٹِک میجٲرٕز، یہِ چھُ یوٗٹِلایز کران تھیراپیوٹِک میجٲرٕز۔ یہِ چھُ اِمپاٹنٹ یِوان ماننہٕ کَمہِ سۭتۍ کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو پٔرپز آف مینٹل ہایجیٖن حٲصِل کٔرِتھ۔ ترٛیٚیِم کیٛاہ ووٚن مےٚ؟ یہِ ہسا چھِ کیوٗریٹِو پٔرپز، یہِ ہسا چھِ مدد کران أسۍ کِتھ پٲٹھۍ ہٮ۪کو مینٹل اِلنٮ۪س شاباش کیور کٔرِتھ۔ کِتھ پٲٹھۍ؟ ڈِسکَوَر چھِ أسۍ کران تھیراپیوٹِک میجٲرٕز یا یوٗٹِلایز چھِ أسۍ کران تھیراپیوٹِک میجٲرٕز، تہٕ یہِ تہِ چھِ یِوان ماننہٕ اَمیُک کیٛاہ سا پٔرپز۔ بیٛاکھ اَکھ پٔرپز کیٛاہ سا چھِ؟ Harmonious functioning and adjustive purpose. یعنی الٹِمیٹ پٔرپز یُس یہِ مینٹل ہایجیٖنُک چھُ یِہوٚے، وَلہٕ أسۍ کَرو أمِس اِنڈِوِجوَلَس مدد، ژٕ کِتھ پٲٹھۍ ہٮ۪کوکھ ہارمونِیَس فنٛکشنِنٛگ کِتھ پٲٹھۍ ہٮ۪کَکھ ژٕ ڈیولپ کٔرِتھ رِگارڈِنٛگ پٔرسنیلٹی، بیٚیہِ مدد کِتھ پٲٹھۍ کَروے، ژٕ گوٚژھکھ ایجوکیشنَس منٛز تہِ فِٹ آسُن، ووکیشنَس منٛز تہِ، سوشَلَس تہِ، سیکچُوَل لایف، یا یِتھَے کٲٹھۍ چھِ پٔرسنل ایڈجسٹمنٹ تہٕ تاکہِ وِتھ چینجِنٛگ اینویرانمنٹ، یعنی اگر ہسا اینویرانمنٹَس منٛز کانٛہہ تہِ تغیٖر و تبدیٖلی یی، وۄنۍ ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ تیٚلہِ یہِ فیس کٔرِتھ۔ تہٕ سون ٹاپِک یُس چھِ، أسۍ ٲسۍ ییٚمہِ پَتہٕ وَنان کہِ تُہۍ ؤنِو سا کیریکٹرسٹِکٕس، بیٚیہِ ٲسۍ وَنان ایمٕز۔ تُہۍ تھٲیزیو وۄنۍ یِہوٚے یاد، مینٹل ہایجیٖنَس چھِ، یہِ چھِ ساینس، یہِ چھِ آرٹ، ییٚمہِ ذٔریعہٕ أسۍ پرٛزٔرٕو تہٕ میکزِمایز کَرو مینٹل ہیلتھ۔ سیکنڈ، یہِ چھِ ہولسم پٔرسنیلٹی یا سٹیبل تہٕ بیلنسڈ پٔرسنیلٹی ڈیولپ کران۔ ترٛیٚیِم، یہِ چھِ اِنڈِوِجوَلَس گۄڈٕ نارمل مین بَناوان، تاکہِ یہِ گوٚژھ اٮ۪نجاے کَرُن گُڈ مینٹل ہایجیٖن۔ تہٕ مینٹل ہایجیٖن چھِ اَکھ سسٹمیٹِک سٹڈی، کَمَن؟ یِمنٕے روٗلَن ہُنٛد، یِمنٕے لازَن ہُنٛد مدد یُس چھُ کران، ٹرین یُس چھُ کران، تُہۍ کِتھ پٲٹھۍ ہیٚکِو پَنُن پان ایڈجسٹ کٔرِتھ کَتھ منٛز؟ اینویرانمنٹَس۔ تہٕ لاسٹَس وَنو اَمیُک یِہوٚے، یہِ چھِ سیو کران أکِس اِنسانَس کَمہِ نِش؟ انٹلیکچُوَل ایلمنٹ، یعنی یِم تہِ انٹلیکچُوَل ڈِس آرڈر چھِ، بٮ۪مارِ چھِ، تَمہِ نِش چھِ یہِ بچاوان۔ تہٕ یُس یہِ پٔرپز آف مٮ۪نٹَل ہایجیٖن چھِ، اَتھ تھٲیِو تُہۍ یِتھ پٲٹھۍ زٕ ژور یاد۔ ایک، preventive purpose, preservative purpose, curative purpose, harmonious functioning or چھِ وَنان ایڈجسٹِو پٔرپز۔ پرٛیوٮ۪نٹِوَس منٛز چھِ یِہوٚے یاد، یہِ ہسا چھِ اَسہِ کران پرٛیوٮ۪نٛٹ۔ پرٛیوٮ۪نٛٹ کَتھ؟ مٮ۪نٹَل ڈِس آرڈرَن نِش۔ سَمجھا؟ اِنڈِوِجوَلَس اَنڈَرسٹینٛڈ کران پَنُن پان، بیٚیہِ دوٚیمِس سۭتۍ رِلیشَنشِپٕس یا یِم لایف ایٚکٕسپیٖریَنس یِم شِیر کَرنَس منٛز مدد دِوان۔ پرٛزرویٹِو چھُ یِہوٚے، یہِ ہسا چھُ اَسہِ mental health of the individual preserve تھاوان یا گرُپَس منٛز۔ کیوٗریٹِو چھُ یِہوٚے، یہِ چھُ کینٛہہ تھیراپیوٹِک ویز یوٗز کران، تہٕ أسۍ کِتھ پٲٹھۍ ہٮ۪کو کیٛاہ، شاباش، یہِ کیور کٔرِتھ، یُس یہِ مٮ۪نٹَل ڈِزیٖز چھِ، یہِ کِتھ پٲٹھۍ ہٮ۪کو کیور کٔرِتھ۔ ہارمونِیَس فنٛکشَن چھِ یِہوٚے، یِم تہِ اَسہِ اِنڈِوِجوَلَس مُختٔلِف قٕسمہٕ ایڈجسٹمٮ۪نٛٹ چھِ، چاہے سُہ ایجوکیشنَس منٛز آسہِ، ووکیشنَل، سوشَل، سیٚکچُوَل، پٔرسٕنَل، اَتھ منٛز کِتھ پٲٹھۍ ہیٚکہِ پَنُن پان فِٹ تھٲیِتھ۔ تہٕ سون ٹایم، مےٚ چھُ پَتہ، تہٕ أسۍ چھِ وٕنکیٚس شاباش زبردست پٲٹھۍ تیٲری کران 10+2 لیکچرر خٲطرٕ۔ أسۍ کرو دُعا یِہوٚے، تُہۍ گٔژھِو پنٛنِس اَتھ مقصدَس منٛز کیٛاہ کامیاب گژھٕنۍ۔ مگر واریاہ چھِ تۄہہِ منٛز تِم، یِم نہٕ وٕنہِ تہِ وٕچھان چھِ سٲنۍ چَنَل کِہیٖنۍ۔ تہٕ مےٚ چھَنہٕ تہِ پَے کِہیٖنۍ تِمَن کیٛاہ پٔرپَز چھِ۔ نو ڈاوُٹ تِمو چھِ مُختٔلِف چَنلہٕ کَرِمَژٕ سَبسکرایب، چھِ کَرِمَژٕ تِمو، سُہ تہِ چھُ اَصٕل۔ البتہ اگرے ییٚتٮ۪تھ تہِ فٲیدٕ تۄہہِ میلیو، ییٚتٮ۪تھ چھُ اَسہِ بالکل کیٛاہ، اَسہِ چھِ ییٚتٮ۪تھ محنتہٕ سان چھِ تُہٕنٛدِ خٲطرٕ یہِ بورڈ لیکھان، تہٕ تُہۍ ہیٚکِو اَتھ کیٛاہ، سکریٖن شاٹ تہِ تُلِتھ، تہٕ تُہۍ ہیٚکِو پٮ۪ن ڈاوُن اِمپاٹنٛٹ پویِنٛٹٕس کٔرِتھ۔ May God bless you.